Hat is nus barwain is shirkin kus is tomen. Hat is me pet kar is barwas. Kumen is? Hat is gan kakas, hat is bushes dapan timu kit pet travis be yal. Hat is dear zen me pan and pon. Hat is weird when he is looking tati tia oi pai kasvin jamani chukabozen. Hat is when me hand a chinis which pan. I may I choose British the Karalaga Bala. Keen parvash, well, it's under what is Wilson. Hato no wash it's under what base under what you go. Assalamu alaikum. Asatul walaikum silo. Asatul beam, how we put it. Hate no bogari. Superstarb. Then no butter finding gardens, Kushito, and we should let Jamie to be off my car. As a bear of us all. Okay, okay, well, it's Patis Karako. اسو چینیت مشا پتا ہتا اس تاخیر چھ بنان پروردگار اس کوم گئی سو ان گئی بہانہ اینی منی کارتس کی بہانہ ایت یسے می کی تہ چھاڑ کی رود پہم بوستا ی مکلاو دلیل ایت ہتا جے تہ شی مشکل کے شیر مزنس بہنی نیت یس ہتا اس کیت پوت می چھن باسن وین دیمو نظر وزر ای بہ یوت گیاو لڑک چھس دیمو کیا وے تہ تہ اوک گاری مشور کر کین زوری چل کین پوت شوٹ راب مات نہ یو نہ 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 می اس بار بار سا جنت گاری نیمن خوابس مز دپن اس می شبیر اس تھئی جی پٹھ اتھ مگر کال ایم سای خوابس مز دپن گنو وتناو چلی نہ گنو وای کرتو یت کی فاصلہ او کت اس ونے بو کرے کھوند تہ چن کوشیک اوا مگر پونس رٹے بو گوڑ کوتا بس ونی شودی وچ از یچ کار بارک اصول چھ اس کی می تہ پھٹن ریت ز چھاڑنس مس پیٹ چھ چون مسل یچ بار کروٹ سی آی پای کھس جاوی کروٹ کیا چھ یچ میوٹ ہتہ سینس ونم نہ یچ چھاڑن چھنس کم سی کم ہن سا ون چھ یم چھ اتھ پیٹی کار چھ می چھ ہینگ سولڈ نفر یوڑ نی مون تہ کنج دی مون یوڑ دری ڈیکس اد پونس رابی تھاپ یو گچ یل گڈت پونس وچھو اس پتہ نہ نہ بہ ہمے روپس پونس تہ جی ساس نمبر نمبر زِ بیٚیہِ ہیٚمے نہٕ بہٕ تُہنٛدِ تِتھ پٲٹھۍ کینٛہہ یِتھ پٲٹھۍ بہٕ ہوتھ خانٛدرَس رٔٹوُس ہَتَس مےٚ گٔے گٔرۍ کِنۍ پرٛابلِم نے چھُنہٕ تَمہِ آیہِ سۄ دٔلیٖلٕے چھَن اَسہِ چھُ کَرُن یہِ ژھوٚٹ کٲزرَن پٮ۪ٹھ اَدَس تیٚلہِ حظ چھُ ٹھیٖک تیٚلہِ حظ چھُ ٹھیٖک مےٚ تِمَن قسم کوٚر مےٚ دوٚپُکھ بہٕ اَژٕ نہٕ یَتھ گَرَس توٚتانۍ کینٛہہ یوٚتانۍ نہٕ زَنان اَنان وۄنۍ کیٛاہ گوٚو ژٕ یِکھ نہٕ تور بہٕ چھُس ییٚتھۍ تیٖتِس کالَس ییٖتِس کالَس نہٕ منٛز زَنان دِہَن پانٛژتٲجی نہٕ کینٛہہ شیٚتٲجی ساس دِمَے ژےٚ بہٕ بیٚیہِ تہِ ایڈوانٕس تَلے قسم ہو گَنہٕ چونٕے قسم گَنہٕ مےٚ چھِ مگر اکھ کَتھ وَنے ژےٚ موج تہِ چھِ مےٚ چٲنۍ ترٛٹھ قسم چھُم ژےٚ آے پاے کھسوٕنۍ تومَن دِ نظر ییٚمِس کیُتھ چھُے باسان کٔمِس یہِ کہِ چھے نہٕ یہِ کہِ یہِ کُس چھُ أمِس آے دٲر میٛانہِ کھۄتہٕ ہَتہٕ حظ کیو گوٚو دٲر چھِ ییٚتہِ چھُ بٔرکٕے تہِ تھٲیمٕتۍ یہِ چھُ نِکاح ژےٚ چھی کاز نیٚبر پیٚمٕتۍ ییٚتی کُس تومَن ٹھیٚر بیٛاکھ آوٕے بہٕ چھِ ییٚلہِ نہٕ کَرِ ہن ژٕ سِلیکٹ نہ مےٚ نَے چھُے چانٮ۪ن یِمن فوٹوَن پٮ۪ٹھ چھُنہٕ مےٚ بروسٕے بہٕ وَنے بٕتھِس پٮ۪ٹھ یِتھ کٔنۍ ہُہ روحی وٲجتھن نایہِ تٔمِس ہووتھن فوٹو یہِ ہسا یہِ شبیٖر ییٚتہِ پٮ۪ٹھ ہیوٚر تہٕ وٲجتھن نایہِ مےٚ چھُے نہٕ بروس کینٛہہ لَگے فوٹو یہِ گوٚو آمنے سامنے بہٕ وٕچھن لٔڑکی کِژھ چھِ کیاہ پوٚرمُت کوتاہ چھُ وۄنۍ کَتہِ وٕچھکھ وٕنکیٚنٕے پڑا لِکھا تہِ گٔژھ آسٕنۍ تٔمۍ گژھِ آسُن قسب تہِ کینٛہہ سٕژٕ کٲما وٕژٕ کٲما گٔژھ آسٕنۍ کران یا تِلہٕ لاگان سُہ تووَن گَنہ مگر ژٕ چھُکھ برابر ژۄدہمہِ صٔدی ہُنٛد بہٕ چھُس دَپان ژٕ چھُکھ بٔڑِتھ ژےٚ چھی نہٕ پَیی کُنہِ مگر ژےٚ چھی ژےٚ آے پاے کھسوٕنۍ زیوٕنی سٲری عناصر چھُکھ بوزان بہٕ وَنے ژھوٚٹِس منٛز تٔمۍ گژھی آسُن بٔہمہِ تانۍ پوٚرمُت برابر کَتہِ وَنی ژےٚ بٔہمہِ پَتھ کُس تووَن تیٚلہِ وۄنۍ عمران ٹھُکرَس سُے کَرِ مےٚ نے چھی نہٕ فٕرست سا کَتہِ سُہ چھُے وَنان بوٗٹان تَر اچھا ژٕ وَن تہٕ مےٚ اکھ کَتھ وَنے ژےٚ یِم فوٹو زٕ ہٲیِتھ یِمن وَن یہِ کاشٹا واشٹا کیاہ چھُ اکھ مِنٹ ہَتَس کیازِ نہٕ کیازِ کاشٹ چھُ مَشٹ چھا کِنہٕ نہ ہَتَس وۄنۍ رَلوُن گژھِ نہٕ آسُن چپل کھنیل یہِ چھُ ریلیو ییٚتِس وۄنۍ گژھِ یہِ رَلُن اکھ چھُ یہِ چھُ غلام قٲدِر لاچار یۄس یہِ لٔڑکی چھِ یہِ چھِ غلام قٲدِر لاچارٕنۍ یِم چھِ گۄڈے لاچار ہَتَس یہِ چھِ کاسٹ لاچار کِہینۍ گَنہ موتن ہینٛگ اَنٛگ تِمن
پتہ نہ بنی کُنی ژٕ پکنا بیاکھ ہا بیاکھ بیاکھ چھُ یہِ یہِ کیاہ چھُ یہِ گوٚو مُشتاق احمد کنٹرول کنٹرول أمِس ہے مٲلِس ناو یِمن چھُ کاسٹ کنٹرول چھُ اصل مےٚ باسان بہٕ کرے اتی ہتس کیٚنٛہہ چھُ پنہٕ بہٕ کرے سہل مےٚ باسان یِم آسن کنٹرولس منٛز یِوان ؤلۍ ؤلۍ ہتس نہ حظ یِم حظ چھِ تُہنٛدی آیہِ وۄنۍ وۄنۍ یہِ لٔڑکی ین کیاہ چھُ ناو ژٕ ہاو ہُمۍ سُنٛدُے ناو وَن ژٕ گۄڈٕ ییٚمِس کیاہ چھُ ناو یۄس یہِ چھِ أمِس وَنن زیبہٕ بوزن ییٚمِس کیاہ چھُ ناو ییٚمِس وَنن اوز ژٕ چھُکھ یِم وَنان ایٚکٕسپیر ناو اہنٛدۍ ناو وَن لۄکُٹ پَہم کیٚنٛہہ اینجل زیادٕ وۄنۍ گوٚمُت ایڈوانس ژےٚ چھی پَنٕنۍ پانَس کُن نظر ہتہٕ ژےٚ کۭتِس بَنی یِم اسا پَتہٕ کَرہوس ییٚتے ناو اَتھ خانٛدرٕ پَتہٕ حظ ہیٚکہِ بَدلہٕ چیٖز مگر ژٕ وٕچھ مےٚ تیوٗت تہٕ یہِ ہسا یہِ ایجڈ کیٚنٛہہ یہِ ہسا یہِ اورٕ آسہِ یِنے تہٕ یہِ ہسا یہِ سۄ آسہِ مےٚ شیرٕنۍ مزارس ہتہٕ حظ نہ حظ تہِ نہ حظ بَنہِ پَروَردِگارے چھِنہٕ أتۍ مَرنَس چھُکھ پَتہٕ ژےٚ چھُتھ ہُمِس زَنان تہِ یِہوے دۄدُر ژوٚنمُت پَتہٕ ژےٚ نِمَتھ بہٕ أکِس جایہِ وٕچھنہِ یَپٲرۍ بہٕ حظ ہاوے ژےٚ یَپٲری گَرٕ وول مگر تیٖل حظ ترٛٲیِس گاڑِ اوترٕ تہِ حظ چھُکھ کھٔجِل کَران تیٖل گوٚو ژےٚ میون فری سۄ حظ ٲسی مےٚ اوترٕ پَتہٕ تٔمِس واپَس ییٚلہِ نہٕ مےٚ پیمٮ۪نٛٹ کٔر اَتھ حظ مےٚ سۭتۍ أتی راجا بہٕ درٛایہِ وَلہٕ گَنہِ اہنُو یَپٲری مگر ژھۄپھ کٔرِتھ ہے پٔکزِ مےٚ شور وور کَر یَپٲرۍ باسُکھ کُس تاوَن ژےٚ کیٛاہ گوٚوُے ژےٚ چھُ ژےٚ وَنے مےٚ نہ اَتہِ کٔرزِ نہٕ یہِ پَکہِ پٔرۍ بِسمہِ اللہ مےٚ چھِ اَندَر کُن یُکُن ہَتہٕ أسۍ ہیوٚر حظ کھَسو گوٚبرِ ژٕ وَن تہٕ مےٚ اَکھ کَتھ نَے وۄزُل پَہَن لٲگزِ ہا کینٛہہ ژےٚ چھُتھ سفید لوگمُت تِمَن ہَے یِہَکھ پَسنٛد ژۄدہَن جایَن ہَے کوٚرمَے اَڑے بہٕ چھُس دَپان ژےٚ مہ چھُ یَتھ تالہِ ہَس کَنٛز بِہِتھ پٮ۪ٹھ بہٕ ہے گوٚوُس وۄنۍ پانہٕ پریشان کانٛہہ مٔنٛزِم یور کَرے مےٚ وۄنۍ چھُ ناما جانا اکھ مٔنٛزِم یور طلاق جی وۄنۍ اگر کَری تہٕ سُے کَری سیٚزَر کَری نہٕ لَگے تہٕ پَتہٕ چھے نہٕ میٲنۍ بٕتھٲڑ کینٛہہ مےٚ مۄکلیو وۄنۍ کۄٹھٮ۪ن تہِ رَس وۄنۍ کَتہِ ژھانڈے ژےٚ بہٕ اسلام علیکُم وعلیکُم اسلام ٹھیٖک چھُو ژٕ وَن تا مےٚ یہِ لٔڑکہٕ نَے اوٚنتھٕے ژےٚ طلاق جی ژےٚ چھا کُنی زوٚن پَکان ٹھیٖک پٲٹھۍ چھِو حظ یہِ لٔڑکہٕ کَتہِ حظ لٔڑکہٕ تہِ ووٚنُم کُس حظ تاوَن مےٚ حظ چھِ لٔڑکہٕ سۭتۍ نٮ۪بر کُن مہ ژےٚ آے پاے کھسوٕنۍ دِوٕنۍ اَہن حظ فِلحال کیٚنٛہہ چاے دامہ ترٛیش دامہ گوٚبرے ژٕ تار لَگس ترٛیش خٲطرٕ ہُنٛدُر پَہَم پَمپ شٹ تَل کٔڑۍ زِ ہُہ لَگس ٹھیٖک بیٚیہِ آس وارٕ وارٕ پَکان نیر لَگس ہے طلاق جی مےٚ وَن تہٕ یہِ ہٲج صوبا کَتہِ روزان ہَتہٕ حظ یہِ وَنی نہٕ حظ پانَے وَنُس حظ کَتہِ چھُس نہ ژٕ کَرنا تعارُف کَرنا بہٕ وَنا پانَے تھوپہٕ یِم زَنٛگہٕ ؤٹِتھ یہِ کوٚروٕ ہمیشہٕ ہَتہٕ حظ بیدبی موپ ژےٚ مہ اوسُے مےٚ ووٚنمُت کہِ بَنَن لٔڑکہٕ سۭتۍ ژےٚ آے پاے کھسوٕنۍ دِوٕنۍ لٔڑکہٕ چھِ یِہوے ہے کیٛاہ چھَکھ مَزاق کَران میون ضمیٖر نہ کَرِ یہِ برداشت مےٚ چھُ وَنان کَنٹرول ژٕ کِتھ پٲٹھۍ ژایَکھ یور ہَتہٕ حظ کَنٹرول صٲب مےٚ حظ اوسوٕ تۄہہِ ووٚنمُت گۄڈٕ ژےٚ آے پاے کھسوٕنۍ جَوٲنی مےٚ دوٚپ أمِس کورِ بَچَس تہِ چھُو نہٕ تُہۍ کُنی سیٚزَر یہِ چھا لٔڑکہٕ أمِس تہٕ مےٚ چھِ کَمٕے فرق ؤری زٕ آسہِ فرق أمِس تہٕ مےٚ کیٛاہ چھا کَتھٕ کَران بٔلۍ کِنہٕ أمۍ چھےٚ ڈاے کٔرمٕژ داڑِ کٔرمٕژ کِرٛہِنۍ ڈاے ژٕ چھَکھ وَنان یے مگر کیٚنٛہہ نہٕ شرافتَس تُلُتھ ژےٚ ناجٲیِز فٲیدٕ ہَتہٕ حظ مےٚ حظ سوٗنٛچ تُہُنٛدُے چٲنی دِری مےٚ کِس گَرَس منٛز یہِ چھِس ہَتہٕ حظ ییٚلہِ ژےٚ پَسنٛد یی تہٕ کار بِسمِلا کٔرِتھ ییٚلہِ نہٕ یی اَتھ منٛز چھُ چاڑ واڑ مےٚ نَے مےٚ چھُنہٕ باسان مےٚ یی پَسنٛد وۄنۍ ییٚلہِ میٛانہِ کورِ پَسنٛد یی چھِ کَتھا چھےٚ نہ تۄہہِ گوٚبرِ تارِ ترٛیش موٗڈٕے کوٚرُتھ ژےٚ خراب کیٚنٛہہ نہٕ ژٕ اے کَنٹرول صٲب ؤنۍتو حظ مےٚ ؤنۍتو یہِ ہسا ییٚمِس لٔڑکی کیٛاہ ناوا واوا مےٚ دِ اِنفارمیشَن کیٚنٛہہ أمِس چھُ ناو شہناز شہناز ہے کیاہ تارکھ ایس ؤلۍ ؤلۍ وٕنۍ گوٚو رِشتہٕ تھاو تَرسا گُرۍ پَٹُر کَتھ چھُکھ کَران بٔلۍ بیٚیہِ دِ کینٛہہ اِنفارشَن دِ کینٛہہ اِنفارشَن نہٕ کینٛہہ لٔڑکی چھِ بٕتھِ کَنۍ طلاق جی لٔڑکی چھِ أمِس چھُنہٕ لٔڑکی چھِ بٕتھِ کَنۍ ایج چھَنہٕ أمِس زیادٕ یہِ چھِ لۄکٹٕے 35 ؤری دَپ راتھ چھِ زٲمٕژ بِلکُل اچھا سَدزاوے چھِ مگر اکھ شرط چھُ دٔلیٖل چھِ اکھ اَوا أمِس چھُ دٔیمِس خانٛدار سُنٛد اکھ بَچہِ سۭتۍ اچھا وۄنۍ مےٚ کیاہ چھُ تٔمِس کَرُن اہن حظ اَدٕ حظ تیٖژ ہن حظ چھُ پوٚز اَتہِ حظ کُس حظ تاپ نہ تھاوَن بہٕ ییٚتہِ ماجہِ بغٲر مہ تھاوَن نہ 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 روزی نے سُہ چھُ مےٚ شبیٖرنہِ بدل پَتہٕ رَچھُن ییٚلہِ نہٕ مےٚ تٔمۍ وفا کوٚر
کتہِ چھُس؟ وا دانی صبا تلا یوٗرۍ تر دانی صبا پاپا مےٚ تہِ کھا دارے ییٚمِس کورِ ہُنٛد بَچہِ یُس دوٚیمِس خانٛدار سُنٛد چھُ سایکَل چھُ یہِ چھُ سۭتۍ کیاہ وَنے خانہٕ ماجر گوٚوُس روٚچھُم نہ یِمو اَتھو سۭتۍ روٚچھُم کیاہ وَنے ہَتہٕ ٲسۍ توٚتامَتھ کیاہ گوٚو وَتھٕ نِکہٕ گِنٛدٕ ژٕ نیر لَگہِ پَتہٕ وٕچھِو کیاہ کَرو گژھِ لَگے یِمن شُرٮ۪ن ٲسۍ بَنہِ نہٕ یہِ وَنُن یِمے چھِ ہاٹ فیل گژھان وۄنۍ گوٚبرا نے وَن پَتہٕ دَپکھ مٲلۍ کوٚرُم پانے اَتھ کیاہ بوز طلاق جی کَتھ بوز مےٚ دِیو کَتھ کَرنہٕ أکِس جایہِ تَمہِ دۄہ کوٚر مےٚ أمِس پانے نہ وٕچھنے پَتہٕ دوٚپُن ژے ژھٕنۍ ژے ہسا کَرنوتھ اَسہِ کران تَتہِ کیٚنٛہہ ییٚلہِ تَتہِ پَتہٕ کھُلا گوٚو شہناز کورِ اوقت وَنے بہٕ لٔڑکہٕ چھُ یہِ کہِ اگر برابردی چھِ ہَتَس أسی نیرو مِنٹَن دۄن نٮ۪بر یہِ کیٛاہ وۄنۍ تھاوُن تَلنَم پٮ۪ٹھنَم پگاہ کَتھ آسہِ یِمن کَرٕنۍ بِلکُل اَتھ چھُنہٕ یِمن چٲڑ ہے کیاہ سا چھُ کران لڑٲے کَرِ پَتہٕ کَتہِ پوشو سلاما کر أمِس لَگے میٖٹھ پَہن سلاما ہیلو اسلام علیکُم وعلیکُم السلام اینٹی منٛز درٛایہِ آواز کیو گوٚوُے بیرب دہ یہِ کیُتھ چھُکھ وَنان مےٚ زَن سۄرمہٕ چومُت سۄرمہِ چومُت سۄرمہٕ چومُت اَدب تہِ چھی نہٕ ژےٚ کیو گوٚوُس ہے طلاق جی وۄنۍ اوس سہل اَہن حظ یُس یہِ لٔڑکہٕ چھُتھ ژےٚ اوٚنمُت أمِس چھُنہٕ تہذیٖبا تہِ کیٚنٛہہ مےٚ باسان نہ ہَتَس کَتہِ چھُس تہذیٖب کُس ٲسۍ تاوان ہیلو وعلیکُم السلام وارٕے چھِوٕ دٔڑی چھِوٕ ہَتہٕ ؤسِو چھِو ییٚتہِ گانَس اوس نہٕ آز وارٕ کارٕ وٕچھنہِ گژھان کیاہ چھُو کالِفِکیشَن کیاہ چھُو أسۍ حظ واتو اوٗرۍ کیٚنٛہہ چھُنہٕ پَرواے گوٚبرا نے وَنُس پانے مےٚ چھا اَمہِ کالِفِکیشَن مےٚ حظ چھُ کوٚرمُت ٹُویلتھ پاس ٹُویلتھ پاس ویری گُڈ اچھا تہٕ یہِ ہسا یہِ فون وون چھُسا نہ مےٚ کوٚر أمِس بنٛدٕے نہ فون نے تھوٚوُے مےٚ أمِس تُکُن نے کار تھوٚو نہٕ مےٚ أمِس کیٚنٛہہ لڑٲے چھِ گوٚوُے اَدبہٕ چھی نہٕ پٮ۪ٹھ کھسان ژٕ کَرِکھا کٲم اکھ ژےٚ کوٗتاہ کِراے لٔجی یورٕ تانۍ ہَتہٕ حظ رۄپیَس ترٛٮ۪ن ہَتَن لوٚگ تیٖل ژٕ نیر بہٕ نَے کَرٕ یہِ رِشتہٕ کیٛازِ ہے کیٛاہ کُس نَفر چھُتھ ژےٚ یور اوٚنمُت ہَتہٕ حظ ییٚتہِ چھُ شُبہِ دار ہاوُن باوُن کیٛاہ ہاوُن باوُن لایق نہ چھُ أمِس تور نہ طٔریٖق ہَتہٕ حظ بے تاب پہم چھُ ژےٚ آے پٲے کھسوٕنۍ جوٲنی نَتہٕ کُس مسلہٕ چھُ یہِ مسلہٕ ہَتہ مےٚ وَنان کَنٹرول ہَتو بہٕ کَرے گَنہِ ییٚتے ہوتاوُکھ ژٕ یور بہٕ چھُس عزتہٕ وول نَفر بہٕ چھُس عزتَن یِوان یور ژےٚ کیٛازِ گوٚو یہِ تھرٛوچ چھُکھ دِوان وۄتھُت کیٚنٛہہ